أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته بشز بايز هاي سكور هان قد برش مماجي آج جمي شمي جمع سيد كوشوك زورم سبق يا سبق اسمع چه هوا يشي سان كتاب هند سفر نبر دروح اس پر يعني 23 اس پر جس تاتو بچو اس چه ام سبق كيه الفاظ ماني ولو گڑون بمن هون ماني چینان گو محسوس کرن چینون تب ہے گوس پتن محسوس کرن چینان گو محسن محسوس کرا یا چینون گو محسوس کرن سوت گو آہست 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 سسر گو دم بستور گو ٹھیل تاتو بچو ولو اس پر ون کن ام ہوا کا چون بہ تھو امید کہ تھی بوزو غور سان چینن گو محسوس کرن سوت گو آست ٹھٹ گئی مطلب ہوا سنا سسر گو دم بستور گو ٹھیل آکسیجن چھ ہوا اس چما چھ مطلب انگ گو کان حص جسم کان حص ہوا چھن اس وچھت ہکا آت نہ چھ کان رنگ تہ نہ کان مشک اما پوز ہوا چھ اس چینا ہوا اس ہوا ورائی زند روزن چھنا ممکن تاٹھو بچو ہوا چھن اس وچھت ہکا ہوا چھن اس وچھت ہکا کہ ہوا چھ مطلب وچھان اچھو کہ ات نہ چھ کان رنگ تہ نہ چھ کان مشک ہوا نہ چھ کان رنگ نہ چھ ات کان مشک اما پوز ہوا چھ اس چینت ہکا یعنی اس چھ محسوس گژھان کہ ہوا چھ ہوا ورائی زند روزن چھنا ممکن یعنی اس چھ آکسیجنس پیٹھ زند امہ ورائی چھ ہوا ورائی چھ زند روزن ناممکن ہوا بغیر ہیکو نہ زند روزت کی سوت رت کال یل سوت سوت ہوا ڈلان سہ چھ اس خوش کر تر خوش ہوا خوش ہوا ونان سونت یا رت کال یل لوت لوت سوت سوت گو یل لوت لوت آہستہ آہستہ ہوا چھ تو سہ اس خوش کر سہ آہستہ آہستہ ہوا ان اس خوش کر تر خوشوُن ہوا ونان خوش ہوا ونان اس ہوا وچس تو زور سان پکہ سہ گو واو اس ہوا زور سان تیز یوان وچھتان گو تیز یوان سہ گو تر ونان واو سرد تو تیز ہوا ونان ٹھٹ یہ سرد تو تیز ہوا تر ونان ٹھٹ گرمس مز یل نہ ہوا ڈل دم ہیو گھان تو عرک پھٹا تر حالتس ونان سسر یل گرمک سیزن آسان تو دم گھان عرک پھٹان ات حالتس ونان سسر اس ہوا بڑ زور شور پکہ سہ گو واو طوفان اس ہوا زیادہ زور شور سان پکہ تر ونان واو طوفان واو طوفان مکانن پش وڑاوان دارین دروازن تاسرارے تلان تو کلین مول کڑان دپا واو طوفان ہسا مکانن پش وڑاوان دارین دروازن تاسرارے تلان تو کلین مول کڑان یعنی یل تیز ہوا واو طوفان یل مکانن ہند پش وتھان دار درواز مکانن پھٹان ٹاس مطلب ٹاس ٹاس اگر دار درواز یل آسان دار دروازن ہند دروازن ہند مکانن ہند دارین دروازن ٹاس آسا گژھان کلین مولو انا واو طوفان کری ہواس طاقت تیت تو وزن تہ ہواس طاقت تہ ہواس وزن تہ پھٹ بال ہندس أندرمس بستورس يل ہوا برن يوا سہ گوبا فٹ بال أندر كن اخ مطلب بيك اخ پرد ٹھيل ہيو تر مطلب ہوا يوا برن تو سہ فٹ بال تم سيت فٹ بال تم سيت مطلب گوبا سہ گوبا اميك مطلب گو گو سورُے بستور اوس لوت تہٕ ہوہے کہِ وزنہٕ سۭتۍ گوٚو گۄبیو امہِ مطلب گوٚو سورُے بستور یعنی سورُے ٹھیل یُس چھُ یہِ اوس لوٚت مگر ہوا برنہٕ سۭتۍ گۄبیو یہِ تاٹھو بچو ہوا چھُ واریاہن چیٖزن ہُنٛد رل ہوا چھُ واریاہن چیٖزن ہُنٛد آسان بنیومُت اتھ منٛز چھُ آکسیجن نایٹروجن نایٹروجن تہٕ کاربن ڈاے آکسایڈ ہیٚو اہم گیس یِکوٹہٕ ہواہس منٛز چھُ ہوا چھُ واریاہن چیٖزن ہُنٛد بنیومُت آسان واریاہن گیسن ہُنٛد آسان بنیومُت مثال کے طور ہواہس منٛز چھُ آکسیجن نایٹروجن کاربن ڈاے آکسایڈ تہٕ یِم اہم گیس ہی بیٚیہِ چھِ سُہ ہواہس منٛز ٲبی بخارات تہِ یُس تہِ اتھ منٛز أمۍ مینشن کٔرمٕتۍ کینٛہہ ہٲومٕتۍ کینٛہہ مگر ٲبی بخارات تہِ ہواہس منٛز موٗجوٗد آسان ہواہس منٛز چھِ لژھ ہٕنٛدۍ زٲویٖل پیٖنٛت تہِ آسان تہٕ آبُک بۄہ تہِ ہواہس منٛز چھِ لژھِ ہٕنٛدۍ زٲویٖل پیٖنٛت تہِ آسان آبُک بۄہ تہِ چھُ ہواہس منٛز آسان
ڈاکٹر بچو اَتھ منٛز موجوٗد سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ چھِ لیبارٹری منٛز تجرُبہٕ پٮ۪وان کَرٕنۍ اَتھ منٛز سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ یعنی ہواہَس منٛز سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ چھِ لیبارٹری منٛز تجرُبہٕ پٮ۪وان کَرٕنۍ آکسیٖجَنُک مقدار چھِ اَلہٕ پَلہٕ 100% نایٹروجَن 78% آکسیٖجَنُک مقدار چھِ ہواہَس منٛز لگ بگ اَلہٕ پَلہٕ گوٚو لگ بگ 100% نایٹروجَنُک چھِ 78% آکسیٖجَن چھِ زٲلِس زالنَس منٛز مَدَد کَران آکسیٖجَن چھِ زالنَس منٛز تہِ مَدَد کَران تہٕ نایٹروجَن چھِ کینٛژَن صوٗرتَن منٛز آکسیٖجَنَس سۭتۍ رٔلِتھ کینٛہہ آکسایڈ بَناوان تہٕ یُس وۄنۍ آکسیٖجَن چھِ یہِ چھِ زالنَس منٛز مَدَد کَران تہٕ یُس نایٹروجَن چھِ یِژھٕ کینٛژَن صوٗرتَن منٛز آکسیٖجَنَس سۭتۍ رٔلِتھ کینٛہہ آکسایڈ بَناوان بیٚیہِ چھُکھ نایٹروجَن آکسیٖجَنٕچ شِدت کَم کَرنَس منٛز تہِ مَدد کَران بیٚیہِ یُس نایٹروجَن چھُ یہِ چھُ آکسیٖجَنُک یُس مطلب آکسیٖجَنُک اَمیُک مقدار کَم کَرنَس منٛز چھِ یہِ مطلب اَمِچ شِدت أمِس تیزی کَم کَرنَس منٛز چھِ یہِ مَدد کَران نایٹروجَن چھُ سَپدان کھاد بَناونَس منٛز تہِ اِستعمال نایٹروجَن چھِ کھاد بَناونَس منٛز تہِ اِستعمال سَپدان ہواہَس منٛز چھِ کاربَن ڈاے آکسایڈُک مقدار باقٕے گیسو کھۄتہٕ سٮ۪ٹھاہ کَم دَپان ہواہَس منٛز چھِ کاربَن ڈاے آکسایڈُک مقدار باقٕے گیسو کھۄتہٕ سٮ۪ٹھاہ کَم اِنسان تہٕ باقٕے زُو زٲژ چھِ شاہ کھالنَس تہٕ والنَس دوران آکسیٖجَن تہٕ کاربَن ڈاے آکسایڈ آکسیٖجَن تہٕ کاربَن ڈاے آکسایڈ زٲنۍ پٲٹھۍ وَرتاوان دَپان اِنسان تہٕ باقٕے زُو زٲژ چھِ شاہ کھالنَس والنَس دوران آکسیٖجَن تہٕ کاربَن ڈاے آکسایڈ کاربَن ڈاے زٲنۍ پٲٹھۍ وَرتاوان یعنی آکسیٖجَن ییٚلہِ اِنسان چھُ یعنی اِنسان چھِ بیٚیہِ باقٕے زُو زٲژ چھِ یِم چھِ کاربَن آکسیٖجَن چٮ۪وان شاہ کھالنَس منٛز چھِ یِم آکسیٖجَن چٮ۪وان تہٕ مگر ییٚلہِ واپَس ترٛاوان چھِ شاہ تیٚلہِ چھِ یِم کاربَن ڈاے آکسایڈ ترٛاوان یِم مطلب یُس کُلۍ کُج چھُ یِم چھِ پانَس اَندَر یہِ آکسیٖجَن مطلب شرٛپراوان آکسیٖجَن چھِ اَسہِ تہِ ٲس تہٕ نَستہِ تہِ کُنہِ جِسمَس منٛز اَژان تہٕ کاربَن ڈاے آکسایڈ چھِ نٮ۪بَر نیران آکسیٖجَن چھِ ٲس تہٕ نَستہِ تہِ کُنہِ جِسمَس منٛز اَژان تہٕ کاربَن ڈاے آکسایڈ چھِ نٮ۪بَر نیران ٹاٹھو بَچو آز گٔے یِژھٕ ہن اِنشاء اللہ بہٕ تھاوو اُمید تُہۍ پٔرِو غورٕ سان تہٕ پگاہ پَرو باقٕے ہن بِہِو اللہ تعالیٰ سوال اللہ تعالیٰ کٔرۍنو پَنٕنۍ حِفاظت